اور یُس فوجی اکھ نفر اوس، یُس ہیوٚنٛد اوس اور اکہِ وتہِ کِنۍ درٛاو، اتہِ چھِ فی دۄہ یہِ أکِس لڑکی ونان، بالغ لڑکی ونان، "ژےٚ ما چھی ضروٗرت کینٛہہ؟ اگر ژےٚ ضروٗرت آسی، اسہِ ؤنۍ زِ، کینٛہہ چھُنہٕ پرواے، أسۍ چھِ تۄہہِ خدمت کرنہٕ خٲطرٕ۔" السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز چھِ اَسہِ تۄہہِ اکھ کہانی اکھ وَنٕنۍ یَتھ ویڈیو کلپہِ منٛز تِمن متعلق، یِم لڑکی غٲر مسلمن سۭتۍ چھِ لو کران، محبت کران، عشق چلاوان۔ اَمیُک ریزن چھُ کیٛاہ؟ یہِ کوٗر کیٛازِ گژھان أمِس غٲر مسلمس پتہٕ فدا اور یہِ وۄتھان تہٕ ژلان؟ تۄہہِ آسنو واریاہ تِم معاملات وٕچھمٕتۍ، یِم سانہِ کٔشیٖرِ منٛز، وادی کٔشیٖرِ منٛز سپدیٛاے۔ اکھ لڑکی ییٚمہِ ساتہٕ پننہِ گرِ آسان چھِ اور أمِس چھِ آسان کینٛہہ اخراجاتٕچ ضروٗرت اور أمِس چھِنہٕ ہٮ۪کان پنُن بوے دِتھ کینٛہہ اور أمِس چھِنہٕ پنٕنۍ موج ہٮ۪کان دِتھ کینٛہہ۔ موج کیٛاہ دِیہِ پننہِ لڑکی کینٛہہ اخراجات خٲطرٕ پونٛسہٕ؟ گوٚبرِ، اَن یِم چیٖز، ژےٚ چھِ یِمن چیٖزن ہٕنٛز ضروٗرت۔ مگر ییٚلہِ نہٕ خاندارن پننہِ گرٕ واجِنۍ دِتۍ یا پننہِ اولادن أمِس پننہِ ماجہِ ہٮ۪تھ دِتِن پونٛسہٕ، رَٹھ، ژےٚ چھِ کورِ خٲطرٕ کینٛہہ اخراجات چیٖزن ہٕنٛز ضروٗرت، نیرُن خرچہٕ خٲطرٕ رَٹھ کینٛہہ پونٛسہٕ۔ عنقریب چھُ وقت واتان یہِ، ییٚمہِ ساتہٕ نہٕ یہِ لڑکی، أمِس نہٕ کانٛہہ پونٛسہٕ یِوان دِنہٕ، یہِ أمِس اَتھ پننہِ زندگی خٲطرٕ ضروٗرت چھِ، اور یہِ لڑکی، یہِ چھِ غٲرس سۭتۍ عشق چلاوان، غٲرس سۭتۍ محبت چلاوان۔ اور یُس فوجی اکھ نفر اوس، یُس ہیوٚنٛد اوس اور اکہِ وتہِ کِنۍ درٛاو، اتہِ چھِ فی دۄہ یہِ أکِس لڑکی ونان، بالغ لڑکی ونان، "ژےٚ ما چھی ضروٗرت کینٛہہ؟ اگر ژےٚ ضروٗرت آسی، اسہِ ؤنۍ زِ، کینٛہہ چھُنہٕ پرواے، أسۍ چھِ تۄہہِ خدمت کرنہٕ خٲطرٕ۔" بہرحال، یہِ لڑکی ونے کیٛاہ، یہِ کیٛاہ حال ونے کٲنٛسہِ؟ اور یہِ ٲس امہِ آیہِ یہِ لڑکی گرِکیو تڑپٲمٕژ۔ أمِس مول تہِ اوس لٮ۪کہٕ آسان کڑان، موج تہِ ٲس آسان لٮ۪کہٕ کڑان، بوے تہِ اوس لٮ۪کہٕ آسان کڑان۔ یہِ منٛگے رۄپیہِ 10 اور أمِس رۄپیو 10 بدلہٕ اوس أمِس یِوان لٮ۪کہٕ کڑنہٕ اور زبان درٲزی ٲس أمِس سۭتۍ یِوان کرنہٕ۔ حتیٰ ییٚلہِ مول موج پنٕنۍ فیملی أمِس لٮ۪کہٕ کڑِ، زبان درٲزی کرِ، اور یہِ لڑکی ٲس واریاہ شرمندٕ گژھان۔ حتیٰ یہِ أمۍ سٕنٛز گرِچ فیملی، یِم ٲسۍ پننہِ کورِ أکِس بیٚکِس نِش بدنام تہِ کران۔ وجہ سپدیو یہِ، یہِ لڑکی أمۍ چلو عشق أمِس آرمی وٲلِس سۭتۍ، یعنی کہِ غٲر مسلمس سۭتۍ چلو أمۍ عشق۔ أمِس چھِ پننہِ وٮ۪سہٕ ونان، یہِ ما کر کینٛہہ، یہِ چھِ ہیوٚنٛد۔ ووٚنُس، مےٚ چھَنہٕ ضروٗرت أمِس سۭتۍ کَرُن خانٛدر کینٛہہ، بلکہِ بہٕ چھَس ٹایم پاس کران۔ ییٖتِس کالَس کَرٕ بہٕ ٹایم پاس، مےٚ چھِ پَنٕنۍ اخراجات، یِم چھِنہٕ مےٚ پوٗرٕ گژھان کینٛہہ، مےٚ چھِنہٕ پَنُن مول موج بوے پَنٕنۍ اخراجات پوٗرٕ کران کینٛہہ، وَلہٕ بہٕ کَرٕ ٹایم پاس۔ ٹایم پاس کران کران گٔے واریاہس کالس، ییٖتِس کالس أمۍ پنُن کردار، أمۍ پنُن گفتار أمِس نِش پیش کوٚر، صاف سُتھرٕ کوٚر۔ اور یہِ لڑکی گٔے، أمِس گوٚو أمۍ سُنٛد محبت، أمِس گوٚو أمۍ سُنٛد محبت۔ أمۍ ووٚن، یُس ییٚمِس نِش غٲرس نِش مےٚ میلان چھُ محبت، تہِ چھُنہٕ مےٚ پننِس بٲیِس نِش میلان کینٛہہ، تہِ چھُنہٕ مےٚ پننِس مٲلِس نِش میلان کینٛہہ، نہ چھُ مےٚ پننہِ ماجہِ نِش سُہ محبت میلان کینٛہہ۔ اور صلاح چھُنہ بہٕ کرٕ أمِس سۭتۍ ٹایم پاس۔ ٹایم پاس گوٚو یوٗتاہ قریب، یوٗتاہ قریب، عنقریب ووت وقت یہِ واتنہٕ وول، عنقریب ووت یہِ وقت واتنہٕ وول۔ أمۍ لڑکی، أمۍ دیُت مٲلِس ماجہِ دَکہٕ دیُتنَس، بٲیِس دَکہٕ دیُتنَس، ووٚنُس، مےٚ چھُ سُے اصل، ییٚمۍ میٛٲنۍ زندگی نِش اخراجات پکنٲے۔ تۄہہِ لٔجِو خبر تہِ، یہِ چھِ غٲرٕ سۭتۍ، اَتھ کیٛاہ، أمۍ چھِ غٲرٕ سۭتۍ یار، أمۍ لڑکی ووٚن پننِس مٲلِس، پننِس بٲیِس، تۄہہِ گوٚو تہِ مےٚ پٮ۪ٹھ شک، تۄہہِ گوٚو مےٚ پٮ۪ٹھ ڈاوُٹ، کیونکہ میون تعلقات، سانہِ کورِ ہُنٛد، سانہِ بیٚنہِ ہُنٛد تعلقات چھُ أکِس غٲرس سۭتۍ۔ تُہۍ ہیٚکِو نہٕ ؤنِتھ کینٛہہ، کیونکہ تُہۍ ؤنِو مےٚ، مگر تۄہہِ اوسوٕ چندٕ بچان، تۄہہِ ووٚنوٕ کینٛہہ چھُنہٕ پرواے، أسۍ کتہِ کرو أمِس سۭتۍ، لوٗٹن تٔمۍ تامتھ أمِس غٲر مُسلِمس۔ نتیٖجہٕ ووت یہِ، أمۍ لڑکی ووٚن، کینٛہہ چھُنہٕ پرواے، مےٚ چھِ تُہنٛدِ کھۄتہٕ بہتر تہٕ افضل یہِ غٲر مُسلِم، ییٚمۍ میٲنۍ اخراجات پکنٲے، ییٚمۍ مےٚ رۄپین 10 ہٕنٛز ضروٗرت آسہِ آسان اور ییٚمۍ پکنٲے۔ مےٚ چھِ پننہِ بایہِ نِش اور مےٚ چھِ پننِس مٲلِس نِش یِہوٚے بہتر تہٕ افضل۔ مےٚ چھِ پننہِ ماجہِ نِش یِہوٚے بہتر تہٕ افضل۔ ییٚمۍ میانہِ ماجہِ زٕہٕنۍ ووٚن پننِس خاندارس، مےٚ دِ کورِ خٲطرٕ رۄپیہِ 10، أمِس چھِ اخراجاتن ہٕنٛز ضروٗرت۔ حتیٰ نتیٖجہٕ ووت یہِ، یہِ گٔے ضروٗر غٲر مُسلِمس، یعنی کہِ تھپھ ترٛاونہٕ خٲطرٕ مجبوٗر۔ وجہ مجبوٗر کٔمۍ کٔر؟ یہِ کٔر أکۍ بٲے اور یہِ کٔر أکۍ مٲلۍ تہٕ یہِ کٔر أکۍ ماجہِ۔ وجہ سپدیو یہِ، أمۍ دیُت پننہِ فیملی دکہٕ اور یہِ گٔے أمِس سۭتۍ روان۔ أمۍ کوٚر أمۍ سٕے سۭتۍ خاندر۔ وجہ چھُ یہِ، أمِس ووٚن ہا گرٕ گام والیو، پننہِ علاقیو، ووٚنُکھ، کیازِ کوٚرہے غٲر مُسلِمس سۭتۍ؟ یِم کتہِ ونن، یہِ فیملی کتہِ ونے پنُن فخ؟ أسۍ ٲسۍ نہٕ أمِس رۄپیہِ 10 دِوان کینٛہہ۔ یِمو تہِ زٲنۍ مسٲیی، ییٖتِس کالس عزت مٹیو، ییٖتِس کالس خاندانُک عزت مٹیو، اور سُہ کوٗر چھےٚ وٕنکیٚنس گٔمٕژ أکِس کٲفرس پتہٕ پتہٕ، غٲر مُسلِمس پتہٕ پتہٕ۔ أمۍ کٔر بسر أمۍ سٕے سۭتۍ زندگی۔ ییٚمہِ کہانی سۭتۍ توٚر اَسہِ یہِ معلوٗم، اَسہِ چھِ پننٮ۪ن بیٚنٮ۪ن ہٕنٛز، اَسہِ چھِ پننٮ۪ن کورٮ۪ن ہٕنٛز اخراجات پوٗرٕ کرٕنۍ۔ أتی ترٛاوو نہٕ تِم غٲرس تھپھ کینٛہہ، چاہے مُسلمانس سۭتۍ چلاوُن عشق کینٛہہ، غٲر مُسلِمس سۭتۍ چلاوُن عشق کینٛہہ۔ اگر یِم عشق چلاوَن، یِم چلاوَن پننِس بٲیِس سۭتۍ، یِم چلاوَن پننِس مٲلِس سۭتۍ، یِم چلاوَن پننہِ فیملی سۭتۍ۔ اگر اَمیُک قصوٗروار چھِ أمِس پننہِ کورِ یا بیٚنہِ غٲرس سۭتۍ پکنہٕ پتہٕ سوزنٕکۍ، یعنی اَمیُک قصوٗروار چھِ اکھ فیملی اکھ۔ اَمہِ ویڈیو کلپہِ سۭتۍ توٚر واضح یہِ فکرِ، کلیئر توٚر یہِ فکرِ، اَسہِ پزِ پنُن ماحول گریُک سُدھارُن۔ اَسہِ پزِ أمِس کورِ ہٕنٛدۍ تمام اخراجات أمِس پنٕنۍ حٲضِر تھاوٕنۍ۔ أمِس آسہِ رۄپین 10 ہٕنٛز ضروٗرت، أمِس چھِ رۄپیہِ 10 دِنہِ، اور أمِس چھِ پنٕنۍ اخراجات أمِس بیٚنہِ لگان چھِ، أمِس چھِ برابر یِم دِنہِ۔ أتی گژھِ نہٕ یہِ غٲرس تھپھ ترٛاونہٕ خٲطرٕ مجبوٗر کینٛہہ۔ بہرحال، نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔